फायर सर्विस कंट्रोल सर। कहाँ से? बटवानू से आ गए, बटवानू चौक में। आप फोन ऑन रखना, मैं आपको बैग नहीं करूंगा। सन्द्री ڈپاٹمنٹ چھُ جناب فایر اینڈ ایمرجنسی سروس، یہِ چھُ سارنٕے پتہ کہِ یہِ چھُ لُکھ ہٕنٛدِ مال جان کہِ تحفظ خٲطرٕ، کانٛہہ تہِ موسم ٲسِن یہِ چھُ سون فرض اکھ، امہِ خٲطرٕ چھُ آسان آفِسر سے لے کر جوان تک أسۍ چھِ آسان تیار حظ۔ جیسے ہی ہمیں کال آتی ہے کسی بھی جگہ سے، الارم ہمارا ہوتا ہے، وہ گھنٹی بجتی ہے، تو ہم اسی وقت اپنا ہیلمٹ، گم بوٹ جو بھی ہے ہم اٹھا کر گاڑی میں لگاتے ہیں، اتنا جلدی ہمیں جانا ہوتا ہے تاکہ ایک منٹ کے اندر ہم گیٹ سے باہر نکلنے چاہیے، گاڑیاں ہماری اسٹارٹ ہو جاتی ہیں۔ لیکن لوگوں کی طرف سے وہاں پر ہمیں بہت مشکلات کا سامنا کرنا پڑتا ہے۔ ایک تو لوگوں کو یہ پتہ نہیں ہوتا ہے جب وہ پائپ ہمارے ہمیں کس طرح اس کو کنیکٹ کرتے ہیں، لوگ الٹا کر دیتے ہیں اس میں، ہمیں پائپ کو دوبارہ سیدھا کرنے میں کم سے کم 5 یا 10 منٹ کا ٹائم ہمارا ویسٹ ہو جاتا ہے۔ ہماری تو عموماً کوشش ہوتی ہے کہ امیجیٹلی پہنچے، جب راستے میں کوئی رکاوٹ آئے گی تو آپ ہی بتاؤ پھر اس میں ڈرائیور کیا کرے گا، نفری کیا کرے گا۔ یہ ٹرانسپورٹ زیادہ ہونے کی وجہ سے ٹریفک جام میں رہتی ہے، جب ہماری گاڑی نکلتی ہے اس میں خاص ایک سائرن ہوتا ہے تاکہ لوگ چوکس ہو جائے، یہ ہمیں جگہ دے تاکہ ہم موقع آگ پر جلد سے جلد پہنچ کر لوگوں کی جان و مال کی حفاظت کر سکے۔ تو ٹرن آؤٹ پر جب ہم جاتے ہیں تو لوگ اپنی گاڑیاں جو ہے ان کو وہ لا کے جو گلی کوچہ ہوتے ہیں جہاں سے ہم گزر رہے ہیں غلط پارکنگ کرتے ہیں، غلط پارکنگ کی وجہ سے ہمیں تھوڑا لیٹ ہو جاتا ہے۔ اسہِ چھنہٕ آسان پتہ مکانس پیٹھ کوتاہ نزدیک گژھِ اسہِ یپٲرۍ أسۍ پایپ تراوو حظ، أسۍ تہِ چھِ تراوان، بالکل چھِ أسۍ واتان، مگر یۄس ژھوٚٹ پہن تپٲرۍ ہایہِ ہن تِم، تتھ برعکس چھِ تِم کوٗشش کران أسۍ نِمہٕ ہاو پانے الگ الگ، پانے تُلہٕ ہاو أسۍ پایپہٕ، تِمن چھُنہٕ آسان حظ امِچ، نہ چھِ آسان تِمن ایٚکٕسپیٖرینس، نہ چھِ آسان تِمن پتہ حظ۔ أسۍ چھِ لُکن کران گُزٲرِش کہِ اسہِ چھِ ایٚکٕسپیٖرینس اور أسۍ چھِ انشاء اللہ کوٗشش کران کہِ یہِ نار گوٚژھ نہٕ مزید پھٔہلُن کینٛہہ۔ واریاہن جاین چھِ وٕچھنہٕ آمٕتۍ ییٚتٮ۪ن لُکھ کاپریٹ کران چھِ اَسہِ سۭتۍ، تَتہِ چھُ گژھان کم کھۄتہٕ کم نۄقصان اَمہِ نارٕ سۭتۍ۔ Go to our Facebook page, click like. From the following drop-down menu, click on the See First to get our latest updates.